یا اللہ، سٲنِس حالس پٮ۪ٹھ کر رحم۔ یا اللہ، سٲنۍ خطا کر معاف۔ یا اللہ، سانہِ لغزش کر معاف۔ یا اللہ، سٲنۍ گۄناہ کر معاف۔ یا اللہ، یتھ مجمس ہدایت، یِمن نوجوانن ہدایت، نوجوان کورٮ۪ن ہدایت، ماجن بیٚنٮ۪ن ہدایت، یتھ بستی ہدایت، یتھ علاقس ہدایت، بٮ۪مارن شفا، حٲضِر بٮ۪مارن شفا، گرن اندر یِم بٮ۪مار تِمن شفا، ہسپتالن اندر یِم بٮ۪مار تِمن شفا، گٔمتٮ۪ن ارواحن مغفرت، سٲنِس مٲلِس ماجہِ مغفرت، نانہِ بٕڈِببس مغفرت، ییٚتہِ کانٛہہ رشتہٕ دارا گُزرومُت تِمن مغفرت، یتھ بستی منٛز یِم گُزریمٕتۍ ارواح تِمن مغفرت، تِہنٛزٕ قبرٕ پُر نور، جنت الفردوس کرُکھ عطا۔ یا اللہ، پتھر پیمتٮ۪ن کر دستگیری، کورِ مالٮ۪ن پردٕ پوشی، گوٚبرٕ مالٮ۪ن یٲری، بے روزگارن سوز رُت روزگار، بے روزگارن سوز حلال روزگار۔ یِم بچہِ بچی پرن، یِم کرُکھ کامیاب، کامرٲنی کرُکھ عطا۔ سٲنِس ایٖمانس برکت، اعمالن برکت تہٕ یٲری، استقامت کر عطا، صحت و عافیت کر عطا۔ یا اللہ، ایکسیڈنٹو نِش نجات، گٲیلاتو نِش نجات، لا علاج بٮ۪ماریو نِش نجات، بلڈ کینسر نِش نجات، یا اللہ، ٹیومر گژھنہٕ نِش نجات، تھرپیو نِش نجات، شُگر بٮ۪مارِ نِش نجات، کمرٕ دادیو تہٕ میادٕ دادیو نِش نجات، دنٛد دادیو تہٕ کلہٕ دادیو نِش نجات، یا اللہ، گٲیلاتو نِش نجات، زٔمیٖنی آسمٲنی بلایو نِش نجات، یا اللہ، قرضہٕ مرضہٕ نِش نجات، رحمتِ باران کر عطا، رحمتِ باران کر عطا۔ اللهم اسقنا، اللهم اسقنا، اللهم اسقنا، اللهم أغثنا، اللهم أغثنا، اللهم أغثنا، اللهم صيبا نافعا۔ یا اللہ، سۄ بٲرِش کر عطا یۄس نفع واجِنۍ آسہِ۔ یا اللہ، سٲنۍ گۄناہ، یا اللہ، تِم چھل، یا اللہ، پننہِ رحمتہٕ سۭتۍ۔ یا اللہ، اسہِ کر مغفرت۔ یا اللہ، اسہِ کر مغفرت، سانٮ۪ن گۄناہن مغفرت۔ اسہِ تھٲو دیٖنس پٮ۪ٹھ دٲیِم قٲیِم، یا اللہ۔ گُمرٲہی نِش نجات، بے نمٲزی نِش نجات، بدکٲری نِش نجات۔ یا اللہ، بے اولادن کر صالح اولاد عطا، بے جوڑن کر صالح جوڑ عطا۔ یس یہِ حاجت، تمنا تہٕ آرزو تِم کر پوٗرٕ، یا اللہ۔ یہِ مۄنگ تہِ کر عطا، یہِ منٛگُن پزِ ہا، مۄنگنہٕ کہِ تہِ کر عطا۔ یِم سٲری دعا کر قبوٗل بطفیلِ رسول مقبول صلی اللہ علیہ وسلم۔